حلال کوٚرُکھ اِہنٛدِ خٲطرٕ، پننہِ اُمتہٕ خٲطرٕ پاک تہٕ پٲکیٖزٕ چیٖز۔ کیٛاہ کوٚرُکھ؟ کیٛاہ کوٚرُکھ اُمتہٕ خٲطرٕ حلال؟ صاف و پاک حلال چیٖز۔ حلال کھیٚیِو، دُعا گژھیو قبوٗل۔ حلال کھیٚیِو، عبادت گژھیو قبوٗل۔ حلال کمایہِ ہُنٛد کھیٚیِو، اللہ تعالیٰ کٔرِو نوٗر بوٚرُت دِل عطا۔ یہِ چھُ حُکُم اَسہِ۔ وۄنۍ ییٚلہِ نہٕ حلال پیوٚو، أنٛدرٕ کیٛاہ وۄتھُن؟ خیال تہِ بد۔ بہٕ ژٕ وَ لڑٲے ہمسایَس سۭتۍ کِنہٕ تَس سۭتۍ کَرٕ صلح؟ حرام چھُنہٕ کھیوٚمُت۔ بہٕ اَژا مسجد کِنہٕ بہٕ کَرٕ مسجد منٛز فتنہٕ کھڑا؟ بہٕ کَرٕ فتنَے کھڑا، کیٛازِ حرام چھُس نہٕ کھٮ۪وان۔ بہٕ کَرا زِٹھٮ۪ن عزت، بہٕ کَرا مٲلِس ماجہِ عزت، کَتہِ کَرَس؟ حرام چھُس نہٕ کھٮ۪وان۔ مےٚ وۄتھن نہٕ یِم کۄڈر کینٛہہ، بہٕ کیٛاہ کَرٕ ہا رٕژ کٲم؟ کیٛازِ؟ حلالٕچ میٚٹھ چھَم نہٕ پٮ۪وان، بہٕ چھُس نہٕ حلال کھٮ۪نٕچ کوٗشِش کَران۔ وُنہِ نے سٲنۍ گُرۍ چھِنہٕ بنٛد گژھان، وُنہِ نے بیٲرۍ چھِنہٕ بنٛد گژھان، وُنہِ نے یہِ مۄردار کار چھُنہٕ بنٛد گژھان۔ کوٗتاہ ہاے لایٹ گوٚو؟ آخر کچھ پردہ داری ہے۔ مےٚ کوٚرمو گۄڈَے عرض، حکومت کا کام یہ نہیں ہے، یہ دلداروں کا، مومنوں کا کام ہے، یہ صاحب دل حضرات کا کام ہے۔ وۄنۍ چھِ اَکٕے وَتھ، اَتھ نفسَس چھُ کنٹرول کَرُن۔ مےٚ کوٚر اوترٕ تہِ عرض، یہِ اَسہِ عادت اوس گوٚمُت، وۄتھان تہٕ نیران، تھپھ دِوان تہٕ اَنان پٔژھِس ریڈی میڈی دِوان تیار کٔرِتھ۔ میانیو محترمو، میانیو رفیقو، مےٚ چھُ تُہنٛدِ قہرُک احساس، مےٚ چھُ تُہنٛزِ بیکٲری ہُنٛد احساس، مےٚ چھُ اَمیُک سخت احساس۔ مگر تاوَن کُس ژھٕنہِ انسان، ژٕ کَتہِ اَنان؟ اگر چون ہمسایہِ آسہِ وٕچھان، یہِ چھُ گرِ کران تیار، دَپو، اہن سا، ژٕ تہِ اَنان اورَے۔ دۄہ دۄہ گژھان، وُنہِ چھِ نیران اکھ اکھ گگُر مٔرِتھ۔ مےٚ ؤنۍ تو، وۄنۍ تاوَن ژھُنُس تہٕ ژھُنُس کُس؟ اَسے پٮ۪ٹھ تعلیٖم چھُ حرام مہ کھیٚیِو، حلال کھیٚیِو، رُت کھیٚیِو، پاک کھیٚیِو، صاف کھیٚیِو۔ أمِس پیغمبر عظیٖم سٕنٛز صلی اللہ علیہ وسلم دعوت چھِ یِہے، "وَيُحِلُّ لَهُمُ الطَّيِّبَاتِ وَيُحَرِّمُ عَلَيْهِمُ الْخَبَائِثَ"۔ پننہِ اُمتہٕ خٲطرٕ کوٚر یِمو ناکار، نجس، گلیٖز چیٖز ناپسنٛد۔ ساینسدان سُہ چھُکھ مانان، بتہٕ آسہِ ٹھانڈ روٚستُے، ترٛیش آسہِ ٹھانڈ روٚستُے، دَپان چھِ، "اَتھ بیٚہہِ مٔچھ، اَتھ بیٚہہِ۔" مگر ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلم فرموو آز برونٛہہ 1400 ؤری کہِ یُس چیٖز تھاوَکھ، سُہ تھاو ڈٔکِتھ، تَتھ تھاو پٮ۪ٹھ ٹھانڈٕ۔ ژٕ چھُکھ آز وَنان، ساینس چھُ وَنان۔ پنٕنۍ آگرٕچ کتھ چھے مٔشدٕے گٔمٕژ۔ وۄنۍ ییٚلہِ سٲنِس کھٮ۪ن چٮ۪ن کِس چیٖزس، سُہ میوٕ آسہِ، سُہ ماز آسہِ، سُہ بیٚیہِ کانٛہہ چیٖز آسہِ، ییٚلہِ أسۍ پننیو أچھو چھِ وٕچھان، اَتھ چھِ آسان درجن واد تہٕ ساسہٕ بزے مَچھِ بِہِتھ، تَمہِ پتہٕ چھِ أسۍ یہِ استعمال کران۔ مےٚ کوٚر تۄہہِ اوترٕ عرض، یُس نہٕ پننہِ صحتُک خیال آسہِ، سُہ چھُ بوٚڑ ظٲلِم بنُن۔ اَسہِ چھَنہٕ تربیت ناپاک، موٚکُر، نجس کھٮ۪نٕچ کینٛہہ، بلکہِ صاف پاک ماحول کٔرِو پننہِ سوسایٹی منٛز کھڑا۔ یہِ چھِ تعلیٖم حضرت رسول کریٖمن ہٕنٛز۔ وَيَضَعُ عَنْهُمْ إِصْرَهُمْ وَالْأَغْلَالَ الَّتِي كَانَتْ عَلَيْهِمْ۔ یُتُے یوت نہٕ کینٛہہ، یِم گٔے تعلیٖمات۔ اَمہِ پتہٕ اگر یِہٕنٛز اُمت کُنہِ مُشکِلس منٛز، کُنہِ پریشٲنی منٛز، کُنہِ گزنتس منٛز ہٮ۪نہٕ چھِ یِوان، یہِ غمخوار پیغمبر چھُ کران یہِ بور لوٚژراونٕچ کوٗشِش۔ غمخوار پیغمبر صلی اللہ علیہ وسلم چھُ کران یہِ بور لوٚژراونٕچ۔ ہُتہِ گٔے تعلیٖم، ییٚتہِ گوٚو غمخوار۔ أمۍ غمخوار صاحبن چھُ ہیوٚتمُت ابتدا پٮ۪ٹھ اُمتُک غم۔ یِمو چھِ سٲنۍ فِکرِ ہیٚژمٕژ ابتدا پٮ۪ٹھٕ۔ توے چھِ أسۍ ونان، لولہٕ سان نبی مۄختار چھُ غمخوار سونُے۔ نہ، نہ، لولہٕ چو چشمو ؤنِو۔ نبی مۄختار چھُ غمخوار سونُے، چھُ بس دادٮ۪ن دوا دیٖدار چون۔ اے آگہٕ، واریاہ چھِ ییٚتہِ بیمار، واریاہ چھِ ابتر ییٚتیُتھ، واریاہ چھِ حاجت مند، واریاہ کورِ چھے ودان پننِس تقدیٖرس پٮ۪ٹھ، واریاہ لڑکہٕ چھِ ودان پننِس تقدیٖرس پٮ۪ٹھ۔ تُہُنٛد اکھ نظرِ کرم، أسۍ چھِ تُہُنٛد مظلوٗم اُمت، أسۍ چھِ تُہُنٛد مظلوٗم گۄناہ گار اُمت۔ نبی مۄختار چھُکھ غمخار سونُے، چھُ بس دادٮ۪ن دوا دیٖدار چونُے۔ نبی مۄختار چھُکھ غمخارِ اُمت، شفیع المذنبین غمخوارِ اُمت۔ یہِ چھُ سُہ صاحبہ، شانہٕ وول صاحب۔ اگر اِہنٛدِس اُمتس کانٛہہ تکلیف واتان چھُ، غضب واتان چھُ، مُشکِل یِوان چھُ، یہِ صاحب چھُ تِمن مُشکِل منٛز نٮ۪بر کڑنٕچ کوٗشِش کران، سعی کران۔ پروردگارا، کڑ تہٕ اَسہِ تہِ یِمو مُشکِلو منٛز۔ پروردگارا، اَسہِ کر تہٕ نبی سُنٛد پَس۔ اَسہِ تہِ کڑ تہٕ یِمو مُشکِلو منٛز۔ اَسہِ تہِ کڑ تہٕ یِمو تکلیٖفو منٛز۔ اَسہِ تہِ کڑ تہٕ یِمو پریشٲنیو منٛز۔ وسیلہٕ حضرت شاہ جیلان رضی اللہ تعالیٰ۔ والذین آمنوا بہ، اَمہِ پتہٕ گٔے تعلیٖمات، یہِ گٔے ہمدردی۔ اللہ تعالیٰ فرمان، یِم چھِ آیات بینات سورۃ الاعرافٕکۍ، یُس نٔیمِس پارس منٛز سورہ اعراف چھُ، 157 آیتِ کریمہ تہٕ 19 رکوع۔ اَمہِ کِنۍ چھِ یِم اقتباسات یِم بہٕ تۄہہِ عرض چھُس کران۔ والذین آمنوا بہ، وۄنۍ روٗز کتھ، یِم اَمہِ پتہٕ أمِس غمخوار پیغمبرس، أمِس یِتھِس ناشہ، یِتھِس اُستادس، یِتھِس غمخوارس یِم اتباع کرن۔ شرط، اذا فات الشرط فات المشروط۔ شرط رو، مشروط رو پانے۔ یہِ چھِ مےٚ تۄہہِ وضاحت کٔرمٕژ پتھ کُن۔ فالذین آمنوا بہ، پس یِم لُکھ أمِس غمخوار سٕنٛز اتباع۔ دوٚیِم چیٖز، وعزروہ، بیٚیہِ کرنس عزت تہٕ احترام۔ کیٛاہ کرنس؟ یِتھِس غمخوارس کرن عزت تہٕ کِتھ پٲٹھۍ؟ ییٚلہِ آلو ٲسۍ کٲنٛسہِ صحابس کران، سُہ کیٛاہ اوس کران؟ لبیک و سعدیک یا رسول اللہ۔ حٲضِر حض چھُس، قربان حض بنے مال اولاد ہٮ۪تھ۔ کیٛاہ حض حُکُم چھُ؟ یہِ گوٚو عزت۔ یِم یِہٕنٛز اتباع کرن، وعزروہ، بیٚیہِ کرن یِہُنٛد عزت تہٕ مرحبا، عزت تہٕ سُہ عزت تہٕ احترام چھُ سجان کہِ ییٚتٮ۪تھ مجلس آسہِ چلان، درود اذکارن ہٕنٛز، ادبہٕ سان بِہُن، شوقہٕ سان بِہُن، لولہٕ سان بِہُن۔ اَمہِ پتہٕ تیُتھ عزت تہٕ احترام کرُن۔ مےٚ ٲسۍ اُستادِ محترم خانیار ٲسۍ تِم روزان، پروفیسر احمد شاہ صٲب اوسُکھ ناو، اللہ تعالیٰ کٔرِنَکھ غریقِ رحمت۔ شاید چھِ مولانا غلام محی الدین صٲبو تہِ تِمن نِش پوٚرمُت۔ تِم ٲسۍ کراکلی دین سادٕ لوح ٲسۍ، سٮ۪ٹھاہ سادٕ لوح۔ اَکہِ دۄہ چھِ تِم، تِم ٲسۍ کراکلی زیادٕ دِوان، سادٕ کراکلی۔ یہِ وٲجِکھ اَکہِ دۄہ بۄن۔ مےٚ پیٚیہِ نظر، اَتہِ وٕچھِم سالہٕ چِٹھِ ہُنٛد کیٛاہ تام نُسخہٕ اَتھ منٛز، کاغذ پیٖس۔ مےٚ کوٚر جسارت أمِس، "حضرت، یہِ کیٛاہ حض چھُ اَتھ منٛز؟ یہِ کاغذ کیٛاہ تام پھسیومُت؟" وارٕ چھِو بوزان؟ اور ووٚنُکھ، "یہ میرا تاج ہے، یہ میرا عزت ہے، یہ میرا سب کچھ ہے۔" مےٚ، یہِ کیٛاہ حض چھُ؟ اَتھ سَنیوس بہٕ، اَتہِ وٕچھِم بیٚیہِ تہِ زٕ ژور پیٖس، اَکُے پیٖس نہٕ۔ اَڑٮ۪ن لیکھِتھ یا اللہ یا محمد، اَڑٮ۪ن لیکھِتھ محمد رسول۔ مےٚ چھِ کیٛاہ؟ دوٚپُن، "یہ رستے پر گرے ہوئے ہوتے ہیں، میں اٹھاتا ہوں اور اس تاج کی حیثیت سے اپنے سر پر رکھتا ہوں۔" ژٕ بہٕ کٕنس تموک منٛز، ژٕ بہٕ کٕنس سبزی منٛز، ژٕ بہٕ کٕنس باقٕے منٛز، پتہٕ ووٚنُم، "وعزروہ"، أسۍ چھِ عزت، أسۍ چھِ مُسلمان۔ کتھ چھا؟ سانٮ۪ن اخبارن آسان آرٹیکل لیکھِتھ، بائی ایڈریس آف محمد رسول اللہ۔ أسۍ ییٚلہِ پننٮ۪ن میوَن پَیہِ کران، أسۍ چھِ پتہٕ لَتھ تھاوان پٮ۪ٹھ، أتی چھِ تھاوان کران ڈَکَن پٮ۪ٹھ۔ پوٚز چھا؟ پوٚز چھا؟ اَتھ میوَس بَنیو برکت، اَتھ مالَس بَنیو برکت۔ أسۍ ہے بے عزتی کران چھِ، أسۍ ہے خٲیِن چھِ۔ شرط آو، یُس شخص اتباع کرِ أمِس رسول رحمت صلی اللہ علیہ وسلم، وعزروہ، اور بیٚیہِ کرن یِہُنٛد عزت، ونصروہ، بیٚیہِ کرن یِمن مدد۔ ؤنۍ تو تِمن، یِم ونان چھِ مدد کرن اوس خدا کٲفی۔ دوٚپُکھ، کٔڑِو نہ اَسہِ قرآن۔ ونصروہ، جو میرے اس نبی کی مدد کریں، اما ان کو کیا مدد کرنی تھی؟ ان کی دین کی مدد کرنی ہے۔ دیٖن وۄتھِ نہٕ پانے کینٛہہ، اس کے لیے سرفروش بننا ہے۔ یِم ونان چھِ بیٚیِس مدد منٛگُن چھُ ناجٲیز تہٕ حرام، دَپُس، کاکہٕ دیدی بیٚہہ أتی۔ ژےٚ چھے نہٕ نَسہِ قرآنس پٮ۪ٹھ نظرٕے۔ یہِ لگہِ نہٕ، یہِ ڈگری لگہِ نہٕ چٲنۍ کُنے۔ الشیخ لیکھُن، باقٕے لیکھُن، باقٕے لیکھُن، یہِ گوٚو ژےٚ مُبارک۔ ژےٚ نَے نَسہِ قرآنس پٮ۪ٹھ چھے نظر۔ اللہ تعالیٰ فرمان دپان، ونصروہ۔ أمۍ کیٛازِ ووٚن نہٕ خۄدایَن، بہٕ چھُسس مدتس، ژٕ کر تہٕ کیٛاہ، بہٕ چھُسس مدتس؟ دوٚپُن، ونصروہ، اتباع اس نبی کی کیجیے صلی اللہ علیہ وسلم، ان کا عزت و احترام ملحوظ نظر رکھیے۔ ونصروہ، اور جو شخص ان کی مدد کرے گا، ان کے دین کی مدد کرے گا، تٔمۍ سٕنٛز حالت کیٛاہ چھِ؟ واتبعوا النور الذی انزل معہ، اور جو نور یعنی قرآن پاک ان کے ساتھ بھیجا گیا، اس نور کی اتباع کی، اس پر عمل پیرا ہو گیا، قرآن کو اپنا آئین بنایا۔ رب دِوان سند، امہِ پتہٕ سرٹیفکیٹ، اولئک هم المفلحون، یہی لوگ کامیاب اور کامران ہیں۔ سیٚز کتھ چھِ، عیان کتھ چھِ، یُس وقتی فحٲشی چھِ، بے راہ روی چھِ، بے شرمی چھِ، عریان کٲری چھِ، اتھ سٲرسٕے چھُ کُنُے علاج، صرف اتباع حضرت محمد رسول اللہ۔ جتنا ہم اس اتباع کے قریب آئیں گے، ہمارا معاشرہ سدھر جائے گا۔ جتنا ہم اسے دور چلے جائیں گے، اتنا ہم خاکِ خواری میں پڑ جائیں گے۔ تی ووٚن حکیم الامتن حضرت علامہ مشرقن رحمہ اللہ، فرمووُکھ، شبے پیشِ خدا بگریستیم زار، مسلمانان چرا زارند و خوارند، ندا آمد نمی‌دانی که این قوم دلی دارند ولی محبوبی ندارند۔ وصلی اللہ علی حبیبہ محمد وعلی آلہ وصحبہ اجمعین۔ والسلام۔ محترم المقام مولانا غلام محی الدین صاحب دامت برکاتہم العالیہ، عزیزانِ من، عزیز آصف احمد صاحب، اعجاز احمد صاحب، سلمہم اللہ، ادارۂ اوقاف غوثیہ سۭتۍ وابستہٕ تمام زعمائے عظام، اراکین و ممبران، دیگر خدام، سلمہم اللہ تعالیٰ فی الدارین۔ یتھ وٕنکٮ۪ن کِس اجتماعس منٛز شامل بزرگو، نوجوان ساتھیو، ناظرین کرام، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ جزاکم اللہ خیر الجزا و احسن الجزا۔ وعافاکم اللہ تعالیٰ من جمیع الآفات والبلیات ولنا ایضا۔ سامعین محترم، پٔتمِس خطبس اندر تہِ کوٚر مےٚ عرض کہِ نوٚو جمعۃ المبارک سُہ آسہِ بالتخصیص ایامِ مولودن سۭتۍ منسلک تہٕ وابستہٕ، ییٚلہِ کہِ تقریباً پرٛٮ۪تھ بُقعہ عالیَس پٮ۪ٹھ اوترٕ ژٔنٛدٕروارِ دۄہ پٮ۪ٹھَے مجالسن تہٕ محافلن ہُنٛد انعقاد گوٚو شروع۔ تہٕ پرٛٮ۪تھ کانٛہہ مُسلمان چھُ یِمن محافلن منٛز گژھان، یِمن مجالسن منٛز گژھان، صرف یِہے اکھ آش بٔرِتھ، اکھ اُمید بٔرِتھ کہِ دپان نم چھِ ایامِ مقدسِ مولودِ حضرت محمد رسول اللہ۔ عاشقن چھِ دِلس اکھ آشا اکھ بڑان، اُمیدا اکھ بڑان، یقین اکھ بڑان، اور کوٗشش چھِ کران کہِ أسۍ گژھو تِمن جاین ییٚتیٚتھ بٔڑۍ بٔڑۍ اجتماع آسان، أسۍ گژھو تِمن جاین ییٚتیٚتھ یہِ مولودِ مسعودِ محمدی صلی اللہ علیہ وسلم فکرِ یی ہے تارنہٕ، سمجھناونہٕ یی ہے۔ پننِس پانس سٮ۪ٹھاہ لۄژر دِتھ چھُ ونان کہِ مےٚ چھُنہٕ کانٛہہ سرمایہِ آخرت، مےٚ چھُنہٕ کانٛہہ زادِ آخرت۔ البتہ عاشقن چھِ اکھ اُمید آسان، امہِ آیہِ تُہنٛدِ خٲطرٕ چھِ یِہے اکھ تربیت اکھ، کہِ ییٚمہِ ساتہٕ حضرت یوسف علیہ السلامس شہرِ مصرس منٛز بوٗلۍ لٔج۔ مرحبا، کس لٔج بوٗلۍ؟ حضرت یوسف چھِ صدیقس علیہ السلامس ییٚلہِ شہرِ مصرس منٛز بوٗلۍ لٔج۔ بچپن اوسُس، پننیو بایو کوٚرہس نہٕ وفا کینٛہہ، بے وفٲیی کٔرِتھ ژھُنُکھ أکِس کیرِس۔ تَمہِ کیرِ منٛز، واقعہ چھُنہٕ مےٚ وَنُن کینٛہہ، کیرِ منٛز کھٲلِتھ ییٚلہِ سُہ أکۍ قٲفلن تُل، نیوٗکھ۔ یِم بٲے آسہِ، یِمو لوگ شور، یِمن دِژٕکھ کینٛہہ ژھۄپہٕ کروٕنۍ کرنہٕ خٲطرٕ، یِمو کٔر ژھۄپہٕ، ہُہ نیوٗکھ۔ تس لٔج دوٚیمہِ دۄہ مصرس اندرٕ بوٗلۍ۔ کُس؟ یوسف صدیق، یُس پیغمبر بنن وول اوس۔ امتحان گوٚس کھڑا، آزمٲیش گٔژھ کھڑا، بوٗلۍ لٔجِس۔ دٔچھِنۍ کھووٕرۍ گٔے پارے، سٲری آے، بٔڑۍ متمول، بٔڑۍ مالدار، سرمایہ دار، تِم آیہِ یوسفس ہٮ۪نہٕ خٲطرٕ۔ کیازِ یہِ یوسف اوس حُسنہٕ کِنۍ خۄداے ذوالجلالن سٮ۪ٹھاہ یہِ حظ اعلیٰ بنومُت، ارفع بنومُت۔ یُتھُے أمِس پٮ۪ٹھ کٲنٛسہِ نظر ٲس پٮ۪وان، أمِس اوس دِل گژھان فریفت۔ لُکن لٔج لٲن۔ یِمنٕے لُکن سۭتۍ ییٚلہِ اکھ أکِس پرٛژھان، کوٚت تہٕ یوسفس خریٖدٲری کرنہٕ خٲطرٕ، کوٚت تہٕ یوسفس خریٖدٲری کرنہٕ خٲطرٕ۔ أتھۍ منٛز ٲس بُڈ موجا اکھ، یہِ تہِ ٲس دوان۔ دوٚپہس، بُجمو، یہِ ژےٚ کوٚت چھُے گژھُن؟ دوٚپنس، یوسفس خریٖدٲری کرنہٕ خٲطرٕ۔ تہٕ سرمایہِ کیٛاہ چھُے سۭتۍ؟ أمِس وٕچھُکھ سٕترٕ کوٗن اَتھس کٮ۪تھ۔ تہٕ یہِ کیٛاہ چھُم نہٕ؟ سٕترٕ کوٗن چھُم نا اَتھس منٛز؟ یِمو ترٛووہس اَسُن۔ دوٚپہس، اَتہِ نہٕ بٔڑ یہِ وَلہٕ ویٖر چلان، تہٕ ژٕ کیٛاہ کران تہٕ یہِ سٕترٕ کوٗن ہٮ۪تھ؟ اَتھ یی ژےٚ یوسف؟ ژٕ ما چھَکھ ڈٔجمٕژ؟ دوٚپُن، نہ، بہٕ چھَس نہٕ ڈٔجمٕژ۔ مےٚ چھُ عمرِ ہُنٛد تقاضہٕ برابر، مےٚ چھُ ہوش برابر۔ میٲنِس سٕترٕ کوٗنِس یوسف یی نہٕ۔ نِندٕر ما چھو کھسان؟ نِندٕر ما چھو کھسان؟ اگر نِندٕر کھٔژ کٲنٛسہِ، تیٚلہِ یی نہٕ تس امہِ پتہٕ کتھٕے سمجھ۔ نہ، مےٚ چھےٚ ہوش برابر، مےٚ چھُ توازن برابر، مےٚ چھُ پتہ مےٚ یی نہٕ یوسف اتھ سٕترٕ کٲنِس۔ دوٚپہس، تیٚلہِ؟ دوٚپنس، شوق چھُم، جذبہٕ چھُم کہِ پگاہ قیامت کہِ دۄہ ییٚمہِ ساتہٕ یوسفس علیہ السلامس أمِس کھڑا کرِ پروردگار میدانِ محشرس منٛز، أمۍ سٕنٛدٮ۪ن خریٖدارن تہِ کھڑا کرِ۔ مےٚ چھُنہٕ شوق مےٚ گوٚژھ یوسف اتھ یُن، مگر شوق چھُم ییٚمہِ ساتہٕ پگاہ یوسف سٕنٛدٮ۪ن خریٖدارن کھڑا کرن، تتہِ وۄتھٕ بہٕ تہِ، یہِ تہِ ٲس اکھ یوسفس خریٖدٲری کرن واجِنۍ۔ مےٚ باسان صاحبِ دِلن آسہِ کتھ تٔرمٕژ فکرِ۔ میانیو محترمو، عزیزو، میانیو رفیقو، اسہِ چھِ شادمٲنی، اسہِ چھِ خوشی کہِ اسہِ چھِ از عیٖدِ میٖلاد النبی۔ اسہِ چھِ خوشی، اسہِ چھِ عیٖدِ میٖلاد النبی صلی اللہ علیہ وسلم۔ مےٚ چھِ پتہ بہٕ چھُس نہٕ یتھ محفلہِ لایق، مےٚ چھِ پتہ بہٕ سجہٕ نہٕ یتھ محفلہِ منٛز کینٛہہ، مگر زورٕ چھُس پنُن پان اتھ منٛز گُساونٕچ کوٗشش کران۔ زورٕ چھُ اتھ محفلہِ منٛز بیہنٕچ کوٗشش کران۔ اما کیازِ؟ پگاہ ییٚلہِ عاشقن کھڑا کرن، پگاہ ییٚلہِ وۄتھِ حضرت جامی علیہ رحمۃ اللہ علیہ، پگاہ ییٚلہِ قدسی وۄتھِ، پگاہ ییٚلہِ نظامی وۄتھِ، پگاہ ییٚلہِ بٔڑۍ بٔڑۍ عاشق وۄتھن، یِمو آسن پنٕنۍ نعت پٔرمٕتۍ حضرت رسول کریمس۔ ییٚمہِ ساتہٕ مداح خوان تہٕ مولود خوان وۄتھن، ییٚمہِ ساتہٕ وعظ خوان وۄتھن، یِمو آسن تعریف کٔرمٕتۍ آقایِ دو عالمن ہٕنٛدۍ صلی اللہ علیہ وسلم۔ اما ییٚمہِ ساتہٕ یِم سٲری کھڑا گژھن، تتہِ تُلہِ پروردگار ژےٚ تہِ مےٚ تہِ، اگر أسۍ گۄناہ گارٕے تہِ چھِ، مگر رب العالمین دپکھ، یہِ تہِ اوس نا سُہ اکھ شخص، اگر عمل ٹھیٖک ٲسٕس نہٕ کینٛہہ، مگر عقیدٕ اوسُس ٹھیٖک، دِل اوسُس درست، یہِ تہِ اوس اتھ میانہِ محبوب سٕنٛدِ مجلس منٛز ژامُت۔ یہِ تہِ اوس میانہِ محبوب سٕنٛزِ محفلہِ منٛز، ییٚلہِ تتہِ میٲنِس محبوب سُنٛد ذِکِر کرنہٕ آو، مےٚ کٔرۍ سٲری سرفراز۔ تتہِ چھم پٮ۪وان وۄنۍ کہِ نظر أمِس گۄناہ گارس کُن، عاشقس کُن۔ پننہِ جایہِ چھُم قدرت چہِ جایہِ حیا گژھان۔ اگر بہٕ یہِ نٮ۪بر کڑن، یورٕ چھُم پٮ۪وان یاد، أمِس اوس رشتہٕ محمد عربی یس سۭتۍ۔ کیازِ؟ فرمو حضرت رسول کریمو صلی اللہ علیہ وسلم، "کل نسب و سبب منقطع یوم القیامہ۔" یو قیامت چھِ ییٖتاہ عجیب حیران کُن منظر۔ خوٗنی رشتہٕ ژھٮ۪نن، دۄدٕکۍ رشتہٕ ژھٮ۪نن، یِم گژھن چھلہٕ چھانگرِ، سٲری رشتہٕ ژھٮ۪نن۔ الا نسبی و سببی، یہِ تھٲیزِ یاد۔ سُہ رشتہٕ ژھٮ۪نہِ نہٕ کینٛہہ یُس وابستہٕ آسہِ حضرت رسول کریمس سۭتۍ۔ چاہے سُہ نسبی سلسلہٕ آسہِ، چاہے سُہ حسبی سلسلہٕ آسہِ، چاہے سُہ سببی سلسلہٕ آسہِ۔ اگر کُنہِ اندٕ نسبی سلسلہٕ جُران آسہِ، سُہ چھُ ٲستھٕے۔ وۄنۍ اگر سببی آسہِ، کہِ کُنہِ وجہ چھُ اتھ محفلہِ منٛز پنُن پان شٲمِل کران، فرمووُکھ، یہِ رشتہٕ تہِ ژھٮ۪نہِ نہٕ، قیامت کہِ دۄہ آسہِ یہِ رشتہٕ قائم و دائم۔ یہِ وۄتھِ برابر کس سۭتۍ؟ المرء مع من احب۔ اکھ عاشق وۄتھِ تٔسۍ سۭتۍ، ییٚمہِ سُنٛد تس محبت۔ امہِ کِنۍ چھُ میانیو محترمو، یِمن تمہیدی کلماتن منٛز، چاہے پگاہ چھُ نیٚمہِ رٮ۪تہٕ پتہٕ ایام مبارکہ حضرت پیرانِ پیر شیخ سید عبدالقادر جیلانی رضی اللہ تعالیٰ عنہ، چاہے بیٚیہِ کٲنٛسہِ ولی کامل سٕنٛدِ ولی یا ایام مقدسہ آسن، یِمن تمام مجالسن منٛز خیال آسُن یِہوٚے، احب الصالحین ولست منہم۔ خدایہِ سٕنٛدۍ بنٛدٕ چھِم ٹٲٹھۍ، گرچہِ بہٕ پانہٕ خدایہِ سُنٛد مقبوٗل چھُس نہٕ۔ احب الصالحین ولست منہم۔ مےٚ چھُ یِمن بزرگانِ دیٖنن ہُنٛد محبت، محبتٕے چھِ ژےٚ یوٚت واتناوان، محبتٕے چھُ مےٚ یوٚت واتناوان۔ نتہٕ مسجد کۭژاہ چھِ؟ احب الصالحین ولست منہم۔ مےٚ چھَنہٕ پانس عمل رٕژ کینٛہہ، نیک کینٛہہ، اصل کینٛہہ، مگر خدایہِ سٕنٛدۍ ولی کامل، یِم چھِم ٹٲٹھۍ، یِہُنٛد چھُم محبت۔ لعل اللہ یرزقنی صلاحا۔ امی خیال چھُس بیہان یتھ محفلہِ منٛز، کُنہِ ساتہٕ ما گژھم اوٚش قطرہ قبوٗل، اللہ تعالیٰ ولہِ مےٚ تہِ شرفِ قبوٗلیت۔ کیازِ فرما حضرت سعدی علیہ رحمہ، شنیدم کہ در روی امید بیم بداں را بہ نیکاں ببخشد کریم۔ بوٗزمُت چھُم، ییٚلہِ پگاہ قیامتُک دۄہ آسہِ، تتہِ آسن اولین و آخرین جمع۔ اولین و آخرین جمع ٲسِتھ، ییٚمہِ ساتہٕ اللہ تعالیٰ بخشان بخشان گژھِ، تِمن کرِ مغفرت۔ مگر ییٚلہِ مےٚ ہی گۄناہ گار آسن، مےٚ چھُ اُمید رب العالمین ونٮ۪م، دپٮ۪م، اے گۄناہ گار بندٕ، ژےٚ ٲسٕے نہٕ عمل ٹھیٖک کینٛہہ، نیر وۄنۍ کوٚرمَے لحاظ نٔمِس شاہ جیلان سُنٛد۔ پروردگارا، اَسہِ کر پننِس نبی سُنٛد پاس، اَسہِ کر پننِس نبی سُنٛد پاس۔ پروردگارا، اَسہِ چھے نہٕ عمل رٕژ کینٛہہ، سٲنۍ عمل چھے نہٕ جان کینٛہہ، سٲنۍ زٮ۪و چھے نہٕ تِژھ کینٛہہ، أسۍ کیٛاہ ہٮ۪مو أمِس شوٗبدار پیغمبر سُنٛد نامِ مبارک یتھ زیٚوِ پٮ۪ٹھ؟ مگر وۄنۍ چھُے لحاظ، وۄنۍ چھُے پاس أمۍ سٕے پیغمبر سُنٛد۔ پروردگارا، سانٮ۪ن مُشکلن کر سہل تہٕ سٲنۍ مسٲیِل کر حل۔ یتھ محفلہِ منٛز یس یہِ کانٛہہ مسلہٕ چھُ، پروردگارا، چاہے صحت رٔنٛگۍ چھُس، کاربار رٔنٛگۍ چھُس، بیٚیہِ کانٛہہ بچن ہُنٛد مسلہٕ چھُس، پروردگارا، منٛگان چھِ سٲنِس نارس کر گُلزار، اَسہِ بناو صاحبِ صلٲحیت۔ اگر أسۍ صاحبِ صلٲحیت چھِنہٕ کینٛہہ، مگر اَسہِ بناو صاحبِ صلٲحیت بطفیلِ حضرت رسول رحمت صلی۔ بس أتھۍ پٮ۪ٹھ کوٚرُم عرض کہ حضرت یوسف علیہ السلامس سٕتھرٕ کوٗن ہٮ۪تھ خریٖدٲری کرن واجِنۍ دٮ۪دٕ موج، أمۍ سُنٛد خیال کیٛاہ اوس؟ یِہوٚے خیال چھُ اَسہِ تہِ یَتھ بُکے عالیَس منٛز، یَتھ مجلِس منٛز بِہِتھ۔ یِہوٚے خیال چھا؟ میانیو محترمو، آز چھِ انتظامیَن یِمن 12 دۄہن اورَے موضوعات دِتمٕتۍ۔ بہٕ وَنہٕ بغٲر یہِ خوش آمدیدی، تشکرن وَنہٕ بہٕ کہ تُہۍ تہِ کٔرِو اَتھ تصدیٖق۔ یہِ بُکے عالیہ روٗد گۄڈٕ پٮ۪ٹھ اَمیُک انتظامیہ، گۄڈٕ پٮ۪ٹھٕ یِمن 12 دۄہن ہُنٛد پروگرام کران، ماہِ ربیع الثانیٕکۍ یِم 11 دۄہ کران مکمل اور ماہِ مبارک رمضانٕکۍ برابر 30، 29 دۄہ کران۔ یہِ آو واریاہ وقتہٕ پٮ۪ٹھ مےٚ وٕچھان، بہٕ اوسُس وٕنہِ طالبِ علم تِمن دۄہن۔ آز چھُس طالبِ علم، آز چھُس کانٛہہ بلاے بہٕ کینٛہہ، بلکہِ طالبِ علم چھُس۔ مےٚ گٔے اوترٕ خوشی، مےٚ اوس پیٖرِ کٲملہِ سٕنٛدِس قصیٖدس منٛز شعر اکھ پوٚر مےٚ۔ خبر کتہِ اوس میون ذہن، ترجمہٕ کوٚر مےٚ تتھ مُخٲلِف، مگر پتہٕ دیُت مےٚ رفیٖقن، پوٚتُس حصہٕ اتھ کُن، بہٕ چھُس تٔمۍ سُنٛد شُکر گُزار۔ اور پننِس پانس چھُس ونان، ژےٚ ما ٲسی خیال ییٚتہِ چھُنہٕ کانٛہہ بوزن وول، بوزن وٲلۍ چھِ آسان بوزان۔ بہٕ چھُس تٔمۍ سُنٛد شُکریہ ادا کران۔ میں طالب علم، مےٚ چھُنہٕ اتھ منٛز کانٛہہ تہِ شرم کہ خدا نخواستہ البتہ کفریہ کلام گژھِ نہٕ نیرُن کینٛہہ، سُہ چھُ میانہِ خٲطرٕ تیٚلہِ شرم۔ تہٕ بہٕ چھُس تِہُنٛد شُکریہ کران یا تۄہہِ حضراتن ہُنٛد، تُہۍ چھِو لول تہٕ محبت سان بوزان، تُہُنٛد شُکریہ ادا کران۔ انتظامیہ چھُ برابر مدتِ مدید پٮ۪ٹھ یِم مجالس ییٚتٮ۪تھ کران۔ فجزاہم اللہ خیر الجزا، اللہ تعالیٰ دِنکھ جزائے نیک۔ چنانچہ یِم اتھ منٛز شمولیت کران چھِ یا یِم اتھ محفلہِ پننیو نعتو سۭتۍ، مناقبو سۭتۍ، کلماتو سۭتۍ پوٗرٕ کران چھِ، اللہ تعالیٰ کٔرِن تِمن تہِ برکت۔ یِم پتھ کُن تِمو اسلافو منٛز درامٕتۍ، یِم اتھ محفلہِ منٛز آسان ٲسۍ، آز چھِ عالمِ برزخس منٛز، اللہ تعالیٰ ؤلِنکھ پننہِ رحمتہٕ سۭتۍ۔ اور وۄنۍ کیُن انتظامیہ چھُ حسبِ معمول اتھ سلسلس جاری و ساری تھٲوِتھ۔ مےٚ اوس موضوع وساطتِ شفاعتِ محمد رسول اللہ، مگر آز اوس یِمو موضوع اورَے دیُتمُت۔ کتھ تارٕ بہٕ تۄہہِ یِتھ پٲٹھۍ فکرِ، مےٚ چھِ کتھ کرٕنۍ اتھ عنوانس تحت کہ یُس دورِ جدید چھُ، وٕنکیٚنُک وقت چھُ، کُس انسان ونہِ نہٕ یتھ منٛز چھِ بے شرمی عروجس پٮ۪ٹھ؟ کُس انسان مانہِ نہٕ کہ یتھ منٛز چھُ زار عروجس پٮ۪ٹھ؟ کُس انسان مانہِ نہٕ شراب نوشی چھِ عروجس پٮ۪ٹھ؟ کُس انسان مانہِ نہٕ کہ مٲلِس ماجہِ ہٕنٛدِ حقوٗق چھُ گژھان ضایع؟ کُس انسان مانہِ نہٕ اولادن ہٕنٛدۍ حقوٗق چھِ گژھان ضایع؟ اَکے طرفہٕ کرٕ بہٕ تھپھ کینٛہہ۔ کُس اِنسان مانہِ نہٕ کہِ بُزرگن ہُنٛد گوٚژھ احترام آسُن؟ بُزرگن سۭتۍ چھِ زیادتی گژھان۔ جوان چھِ خودراہ بنیمٕتۍ، جوان چھِ گٔمٕتۍ دیٖنہٕ نِش واریاہ دوٗر۔ کُس اِنسان مانہِ نہٕ کہِ آز چھِ ڈرگن ہُنٛد استعمال کٔرِتھ تتھ چرسٕچ، شرابٕچ کٲم یِوان ہٮ۪نہٕ؟ کُس اِنسان مانہِ نہٕ کہِ گِران بازٲری، ذخیرہ اندوزی، دھوکہٕ بٲزی، مکٲری، عیٲری، یِم سٲری چیٖز یِم چھِ، تِم چھِ وٕنکٮ۪ن سماجس منٛز عروج لبان۔ اما أسۍ چھا منتظر اتھ چیٖزس کہِ کشمیٖرُک ڈویژنل کمشنر صٲب یی تہٕ سُہ کرِ اتھ رُکاوٹ؟ أسۍ چھا اتھ انتظارس I جی کشمیر وۄتھِ تہٕ سُہ کرِ اتھ رُکاوٹ؟ أسۍ چھا اتھ انتظارس کہِ اسہِ چُنوو کانٛہہ اسمبلی ممبر یا پارلیمنٹ ممبر تہٕ یہِ کیٛاہ کرِ اتھ رُکاوٹ؟ نہیں۔ مےٚ دیٖزیو معٲفی، مےٚ دیٖزیو معٲفی۔ ییٚمہِ ساتہٕ اَسہِ نِش ووٹ نِنہٕ چھُ یِوان، سُہ چھُ یِوان خبر کٕمَن شرٲیطن پٮ۪ٹھ نِنہٕ۔ مگر ییٚمہِ ساتہٕ یہِ اِنسان براجمان گژھان چھُ اَتھ عہدَس پٮ۪ٹھ، پتہٕ کیٛاہ چھِ أمۍ سٕنٛز أچھ آسان، تہِ چھُنہٕ اَسہِ أزیُک تجرُبہٕ کینٛہہ، تہِ چھُ اَسہِ پرٛون تجرُبہٕ۔ مےٚ ما ؤنۍ غلط کَتھ؟ مےٚ ما کٔر مخالفت کانٛہہ؟ مےٚ دیُت حٮ۪س اَکھ۔ قبل اس کہ بہٕ پکہٕ برونٛٹھ کُن، انتظامیہٕکۍ ہونہار اراکین چھِ ییٚتیُتھ انتظامیہ کہِ تعمیٖر خٲطرٕ، بیت المال خٲطرٕ نہٕ کینٛہہ، انتظامیہ کہِ تعمیٖر خٲطرٕ یہِ چندٕ جمع کرنہٕ خٲطرٕ تۄہہِ برونٛٹھ کنہِ۔ اُمید چھم کہِ آز ٹٲٹھِس نبی سٕنٛدِس صلی اللہ علیہ وسلم خوشی منٛز یِمن کٔرِو تُہۍ وُسجار سان تعاوُن۔ انشاءاللہ اللہ تعالیٰ کرِ اَسہِ دُنیاہَس منٛز تہِ رٕژر، آخرتس منٛز تہِ خٲطرٕ۔ صلى الله عليك يا رسول الله وسلم عليك يا حبيب. صلى الله عليك يا رسول الله وسلم عليك يا حبيب. یہِ توقع تھٲیزیو نہٕ کہِ دُنیاہُک کانٛہہ اِنسان کیٛاہ کرِ اَتھ حل۔ البتہٕ اگر تِم صاحبِ دِل آسن، اگر تِم بُردبار آسن، اگر حُکام یِم پننٮ۪ن پننٮ۪ن کُرسِیَن پٮ۪ٹھ امہِ کتھِ ہُنٛد پاس تھاوَن، كلكم راع وكلكم مسؤول عن رعيته، اگر تِم اتھ کتھِ سام ہٮ۪ن، اگر گریُک خاندار اتھ کتھِ سام ہیٚیہِ کہِ فرمو رسول رحمتو، گرُک خاندار تہٕ خاندارِنۍ تہِ چھِ پننِس عیالس منٛز ذمہٕ دار، أمِس لگہِ اتھ پننِس عیالس متعلق باز پوٚرُس۔ اگر کانٛہہ امہِ آیہِ بیدار گژھِ، تیٚلہِ چھُنہٕ وقت دوٗر کینٛہہ کہِ تیٚلہِ آیہِ فاروق عادل رضی اللہ تعالیٰ عنہ، یِمو یُتھ پننہِ ایڈمنسٹریشنُک دباو ترٛوو، یوٗتاہ خلوص اوسُکھ پانس منٛز، یوٗتاہ خوفِ خدا اوسُکھ پانس منٛز کہِ شراب ٲسۍ لُکھ چٮ۪وان سرِ عام، مگر یُتھُے دبدبے فاروق گوٚو قٲیِم، لُکو تھایہِ ژوٗرِ شراب بوتلٕے، غٲبٕے کوٚرُکھ شراب۔ تۄہہِ آسہِ بوٗزمُت، اَکہِ وقتہٕ ٲسۍ حضرت فاروق عادل رضی اللہ تعالیٰ عنہ أتھۍ وقتس منٛز پکان، وتہِ ٲسۍ پکان، بُتھِ آو جوان اکھ، أمِس روٗد نہٕ خیال یپٲرۍ چھِ پکان حضرت فاروق اعظم۔ أمِس ٲس أنٛدٕرۍ شراب بوتل قمیٖضہِ أنٛدٕرۍ۔ یُتھُے نظر پیٚیَس، ترٛٹھ پیٚیَس، آسمان پیٚوس پٮ۪ٹھ۔ دوٚپُن، شوٹھس چھِ وُنۍ گردن تُلان شوٹھس وُنۍ۔ أتی پھُٹُس دِل، دوٚپُن، میانہِ خۄدایہِ، میانہِ ذوالجلال، اگر مےٚ وۄنۍ کِنہٕ فاروق اعظم سٕنٛدِ شر نِش بچاوکھ، بہٕ چھُسے توبہٕ کران، بہٕ کرٕ وۄنۍ توبہٕ، وۄنۍ آسہٕ نہٕ بہٕ غلطی کران۔ چنانچہ یہِ اوس نہٕ وقت، یہِ ژَلہِ ہے دٔچھِنۍ کھووٕرۍ، اَتہِ پیٚیَس ہنگامہِ بُتھِ حضرت فاروق اعظم۔ دوٚپُس، یہِ کیٛاہ چھُے؟ أمِس ژوٚل نیرِ، حضرت، یہِ حض چھَم دۄدٕ بٲتل۔ ووٚنُن نا بیٛاکھ اَپُز، یہِ حض چھَم، مگر اوٚش چھُس وۄتھان، دِل چھُس پھُٹمُت۔ پھُرمَس نٮ۪بر کَڑ۔ یُتھُے نٮ۪بر کٔڑٕکھ، شراب اوس نہٕ کینٛہہ، یہِ ٲس دۄدٕ بوتلٕے۔ یہِ درٛاو نہٕ شراب کینٛہہ۔ میانہِ محترم، اگر اَمہِ آیہِ سٲنۍ حکام، سٲنۍ محترم، سٲنۍ ذمہٕ دار اَمہِ آیہِ اصلاح یژھن پننِس پانس کرُن، تو بڑی بات نہیں ہے۔ اگر أسۍ گژھو رب العالمینس اکھ قدم برونٛٹھ کُن، سُہ پکہِ 10 قدم برونٛٹھ کُن۔ تہٕ سوال چھُ کہ اما یتھ وٕنکیٚن کِس اتھ دورس منٛز کیٛاہ چھُ سدِ باب یِمن فاحشاتن ہُنٛد، یِمن بدین ہُنٛد، یِمن کردار کُش معاملاتن ہُنٛد کیٛاہ چھُ سدِ باب؟ پٔرِو سٲری، اعوذ باللہ من الشیطان، بسم اللہ الرحمن الرحیم۔ الذين يتبعون الرسول النبي الأمي۔ اللہ تعالیٰ فرمان، تِم لُکھ یِم اتباع کرن۔ کیٛاہ کرن؟ اتباع کیٛاہ گوٚو؟ مانُن۔ اتباع کیٛاہ گوٚو؟ مانُن، پتہٕ نہٕ پھیرُن کینٛہہ۔ مانُن، پتہٕ نہٕ پھیرُن، مانُن، اتباع کرٕنۍ۔ تِم لُکھ یِم اتباع کرن تس صاحبہٕ سٕنٛز، مرحبا، تس، یِہُنٛد صفت چھُ گۄڈٕنیتھٕے تِم حضرت رسول۔ کیٛاہ چھِ؟ کیٛاہ چھِ؟ حضرت رسول اللہ۔ یِم پیروی کرن تس صاحبہٕ سٕنٛز، یِم بذات خود رسول اللہ چھِ۔ النبی، بیٚیہِ چھِ نبی اللہ تہِ۔ رسول اللہ تہِ چھِ، نبی اللہ چھِ۔ مےٚ چھُ تۄہہِ بارہا عرض کوٚرمُت، نبی کیٛاہ گوٚو، رسول کیٛاہ گوٚو، وٕنکیٚن کرٕ نہٕ اتھ ٹچ بہٕ کینٛہہ۔ یِم تس صاحبہٕ سٕنٛز اتباع کرن، مانن، زانن، یِم حضرت رسول تہِ چھِ، حضرت، ترٛیٚیِم صفت، الامی، بیٛاکھ صفت، یِم امی چھِ۔ کیٛاہ چھِ؟ یہِ کتھ تہِ چھِ مےٚ تۄہہِ وِزِ وِزِ ؤنمٕژ۔ چانہِ تہٕ میانہِ خٲطرٕ اگر ژےٚ وَنوے ژٕ چھُکھ اُمی، مےٚ وَنن یہِ چھُ اُمی، یہِ چھُ عٲب۔ یہِ چھُ ان پڑھ آسُن، اِلِٹریٹ آسُن، یہِ چھُ عٲب۔ مگر ییٚلہِ سٲنِس ٹٲٹھِس نبیَس وَنو حضرت اُمی، یہِ چھُ تِمن تاج۔ مرحبا، یہِ چھُ تِمن۔ ژٕ تہٕ بہٕ گٔے اُمی ٲسِتھ اِلِٹریٹ، مگر تِمن کُن اُمی تصور کٔرِتھ رب العالمینن دیُتنکھ سُہ شان تہٕ سُہ رُتبہٕ کہِ ژےٚ تہٕ مےٚ وَنو اُمی، ہم ان پڑھ بن گئے، مگر ییٚلہِ أمِس تاجدارس وَنو اُمی، گوٚو یہِ چھُ سُہ صاحب یُس اللہ تعالیٰ ہن دیُت علم الیقین تہِ، عین الیقین تہِ، حق الیقین تہِ، یِم علوم ربن ٲسۍ تِم کٔرنس عنایت۔ تیٚلہِ کیٛاہ گوٚو اُمی؟ أمِس صاحبن یہِ تھووُن نہٕ اُستاد سُنٛد محتاج۔ مرحبا، یہِ تھووُن نہٕ اُستاد سُنٛد محتاج، یُس نہٕ اُستادس برونٛٹھ کنہِ آسہِ بیوٗٹھمُت کہِ تس چھِ ونان اُمی۔ یِم تھٲوِن نہٕ اُستادس محتاج، البتہ تمام اُستادن بنٲیِن صدرِ مدرس، تمام اُستادن بنووُن اُستاد۔ تۄہہِ چھا سمجھ یِوان؟ تی ووٚن صاحبِ دِلن، ختمِ رسول پادشاہِ انبیاء۔ مرحبا، کۭژِ مجلس منٛز چھُکھ بِہِتھ؟ ختمِ رسول پادشاہِ انبیاء، خاکِ درش تاجِ سرِ اولیاء۔ کم کم اکابر، کم کم انبیاء، کم کم مرسلین، کم کم نبیین، کم کم ولی کامل، تِم کران خم فرسٲیی در دربارِ حضرت محمد رسول اللہ۔ یِم اتباع کرن حضرت رسول سٕنٛز، حضرت نبی سٕنٛز، حضرت امی سٕنٛز۔ انشاءاللہ زندگی روٗز یہِ موضوع بناوو الگ، امی کیٛاہ گوٚو، رسول کیٛاہ گوٚو، نبی کیٛاہ گوٚو۔ یِم آیہِ ترٛےٚ صفت اتھ بیان کرنہٕ، حضرت رسول، حضرت نبی تہٕ حضرت امی صلی اللہ علیہ وسلم۔ الذين يجدونه مكتوبا عندهم في التوراة والإنجيل۔ یِم اہلِ کتاب چھِ، یہود چھِ، نصارا چھِ، تِمن چھُ توراتس منٛز تہِ یِم یِہنٛدۍ صفات لیکھِتھ، تِمن چھُ انجیلس منٛز تہِ، زبورس منٛز تہِ یِم صفات۔ پرٛٮ۪تھ پیغمبرس آو وننہٕ روزِ میثاقس منٛز، ژٕ ہسا بنووُتھ مےٚ پیغمبر، ژٕ بناوتھ بہٕ پیغمبر، مگر پننِس قومس ؤنۍ زِ بہٕ ہسا چھُسو خدایہِ سٕنٛدِ طرفہٕ پیغمبر، مگر مےٚ پتہٕ ہسا یی بیٛاکھ پیغمبر، آخری پیغمبر چھُ یِنہٕ وول، یِہُنٛد نامِ پاک آسہِ حضرت احمد صلی اللہ علیہ وسلم۔ یہِ ٲسۍ پرچار کران تِم امہِ کتھِ ہُنٛد۔ گوٚو پرٛٮ۪تھ کانٛہہ اوس منحصر تھاوان یہِ کتھ کہِ بہٕ چھُس وقتی طور پیغمبر، یُس اصلی بُتھِ پیغمبر اوس، سُہ چھُ خاتم النبیین صلی اللہ علیہ وسلم۔ یِمن اوس توراتس منٛز تہِ لیکھِتھ یِہنٛدۍ اوصاف، یِمن اوس انجیلس منٛز تہِ لیکھِتھ یِہنٛدۍ اوصاف، زبورس منٛز تہِ ٲسۍ لیکھِتھ یِہنٛدۍ اوصاف، یِہنٛدۍ وصف، یِہنٛدۍ صفت۔ حضرت نبی آسہِ تِمن، حضرت رسول چھِ تِم، حضرت امی چھِ تِم۔ یِم چھِ وٕچھان پننٮ۪ن کِتابن منٛز یِم اہلِ کِتاب یِم اوصاف لیکھِتھ۔ مگر بیٚیہِ کیٛاہ چھِ أمِس حضرت نبی سٕنٛز کٲم، حضرت رسول سٕنٛز کٲم صلی اللہ علیہ وسلم؟ یأمرهم بالمعروف۔ یہِ چھُ پننِس قومس، پننِس اُمتس یہِ صاحب حُکم کران نیک کامہِ کرنُک۔ مرحبا، کیٛاہ؟ یِہُنٛد طریٖقہٕ چھُ، یِہُنٛد مِشن چھُ، یِہٕنٛز تعلیٖم چھِ، یِم چھِ پننِس اُمتس ونان، نیک بٔنِو، نیک بننٕچ کٔرِو کوٗشِش، نیک کامٮ۪ن ہٕنٛز ترغیٖب دِوان۔ سۄے وتھ چھِکھ ہاوان یُس امر بالمعروفٕچ چھِ۔ دوٚیِم، وینہاہم عن المنکر، پننِس اُمتس چھِ ونان، ناکارٕ کامیو نِش روٗزِو دوٗر۔ ناکارٕ کامیو نِش روٗزِو۔ میانیو محترمو، کتھ چھِ عیان، کتھ چھِ واضح۔ ییٚمہِ کامہِ ہُنٛد حُکم کوٚر نبی کریٖمو صلی اللہ علیہ وسلم، تتھ کرِ کانٛہہ خلاف، أمِس چھا جوٲزیت وننس کہِ بہٕ چھُس تابعدار ٹٲٹھِس نبی صلی اللہ علیہ وسلم؟ کتھ سمجھنٕچ کٔرِو کوٗشِش۔ چھس جوٲزیت وننس؟ یِمو کامیو نِش رسول رحمتو صلی اللہ علیہ وسلمو منع کوٚر، پتہٕ کرِ کانٛہہ سُے کٲم، یہِ چھا فرمان بردار کِنہٕ نافرمان چھُ؟ یِم کامہِ کرنُک حُکم دیُت رسول رحمت صلی اللہ علیہ وسلم، یہِ چھُنہٕ تہِ کران کینٛہہ، یہِ چھا فرمان بردار کِنہٕ نافرمان؟ گوٚو، یِم کامہِ کرنُک اَسہِ حُکم دیُت رسول رحمت صلی اللہ علیہ وسلم، وہ تو عملانہ ہے، کرنا ہے۔ جن کاموں سے بچنے کا حکم دیا ہے، اسے بچنا ہے۔ قرآن پاک واضح ہے، ما آتاکم الرسول فخذوہ۔ جو کچھ رسول رحمت صلی اللہ علیہ وسلم نے آپ کو دیا، میلاد مناوُن کیٛاہ گوٚو؟ خوشی گٔے پوٚز، أسۍ آے بُجہِ سٕترٕ کٲنِس تل، یہِ گوٚو ٹھیٖک۔ مگر میانیو محترمو، یوٚتَتھ چھِ سٲری وٕنکٮ۪ن بِہِتھ دوٗر دراز علاقو پٮ۪ٹھ آمٕتۍ۔ ہنا ترٛاوو بۄن کُن نظر، صبح نٮ۪ماز کٔمۍ کٔمۍ پٔر باجماعت، اَتھ تہِ سَنو۔ یورٕ گژھو وارٕ کارٕ، پتہٕ چھِ أسۍ مسجدن نیران، اَتھ تہِ سَنو۔ یورٕ گژھو، ییٚتہِ بوزو یَتھ محفِلہِ منٛز، اَمہِ پتہٕ وٕچھو سٲنۍ کرتوٗت کیٛاہ چھِ پتھ کُن آسان، ہفتس کیٛاہ چھِ سٲنۍ ریکشن روزان، اَتھ سَنو۔ اگر ہم اس میں پکے ہیں، اگر ہم ان تعلیمات کا لحاظ رکھتے ہیں، تو ہم کھرے مسلمان، سچے مسلمان ہیں۔ اگر ہم نے یہاں ایک روپ اپنایا، اور باہر نکل کر ہم نے دوہرا یہ روپ اپنایا، تو پھر آپ کس صف میں اپنے آپ میں کھڑا کرو گے؟ تو پھر ہم اپنے آپ کو کن غداروں کے ساتھ شامل کریں گے؟ اللہ تعالیٰ بچٲیِن تٔمِس۔ ما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا۔ جس سے رسول اللہ صلی اللہ علیہ وسلم نے منع فرمایا، اس کو چھوڑ دو۔ اِہِنٛدِ وصفٕے چھِ أمِس حضرت رسول کریم صلی اللہ علیہ وسلم، اِہِنٛدۍ تعلیٖماتٕے چھِ، یِم چھِ کران نیک کامٮ۪ن ہُنٛد امر اور ناکار کامیو نِش چھِ۔ وَيُحِلُّ لَهُمُ الطَّيِّبَاتِ۔ حلال کوٚرُکھ اِہِنٛدِ خٲطرٕ، پننہِ اُمتہٕ خٲطرٕ پاک تہٕ پٲکیٖزٕ چیٖز۔ کیٛاہ کوٚرُکھ؟ کیٛاہ کوٚرُکھ اُمتہٕ خٲطرٕ حلال؟ صاف پاک حلال چیٖز۔ حلال کھیٚیِو، دعا گژھیو قبوٗل۔ حلال کھیٚیِو، عبادت گژھیو قبوٗل۔ حلال کمایہِ ہُنٛد کھیٚیِو، اللہ تعالیٰ کٔرِو نوٗر بوٚر دِل عطا۔ یہِ چھُ حُکُم اَسہِ۔ وۄنۍ ییٚلہِ نہٕ حلال پیوٚو، أنٛدرٕ کیٛاہ ووٚتھُن؟ خیال تہِ بد۔ بہٕ ژُوا لڑٲے ہمسایہِ سۭتۍ کِنہٕ تَس سۭتۍ کَرٕ صلح؟ حرام چھُنہٕ کھیوٚمُت۔ بہٕ اژا مسجد کِنہٕ بہٕ کَرٕ مسجدِ منٛز فتنہٕ کھڑا؟ بہٕ کَرٕ فتنَے کھڑا، کیٛازِ حرام چھُس نہٕ کھٮ۪وان۔ بہٕ کَرا زِٹھٮ۪ن عزت، بہٕ کَرا مٲلِس ماجہِ عزت، کَتہِ کَرَس؟ حرام چھُس نہٕ کھٮ۪وان۔ مےٚ وۄتھن نہٕ یِم کۄڈر کینٛہہ، بہٕ کیٛاہ کَرٕ ہا رٕژ کٲم؟ کیٛازِ؟ حلالٕچ میٚٹۍ چھَم نہٕ پٮ۪وان، بہٕ چھُس نہٕ حلال کھٮ۪نٕچ کوٗشِش کران۔ وٕنۍ نے سٲنۍ گُرۍ چھِنہٕ بنٛد گژھان، وٕنۍ نے بیٲرۍ چھِنہٕ بنٛد گژھان، وٕنۍ نے یہِ مۄردار کار چھُنہٕ بنٛد گژھان۔ کوٗتاہ ہاے لایٹ گوٚو؟ آخر کچھ پردہ داری ہے۔ مےٚ کوٚرمو گۄڈَے عرض، حکومت کا کام یہ نہیں ہے، یہ دلداروں کا، مومنوں کا کام ہے، یہ صاحب دل حضرات کا کام ہے۔ وۄنۍ چھِ اَکٕے وَتھ، اَتھ نفسَس چھُ کنٹرول کَرُن۔ مےٚ کوٚر اوترٕ تہِ عرض، یہِ اَسہِ عادت اوس گوٚمُت، وۄتھان تہٕ نیران، تھپھ دِوان تہٕ اَنان پٔژھِس ریڈی میڈ دِوان تیار کٔرِتھ۔ میانیو محترمو، میانیو رفیقو، مےٚ چھُ تُہنٛدِ قہرُک احساس، مےٚ چھُ تُہنٛزِ بیکٲری ہُنٛد احساس، مےٚ چھُ اَمیُک سخت احساس۔ مگر تاوَن کُس ژھٕنہِ اِنسان، ژٕ کَتہِ اَنان؟ اگر چون ہمسایہِ آسہِ وٕچھان، یہِ چھُ گرِ کران تیار، دَپو، اہن سا، ژٕ تہِ اَنان اورَے۔ دۄہ دۄہ گژھان، وُنہِ چھِ نیران اکھ اکھ گگُر مٔرِتھ۔ مےٚ ؤنۍ تو، وۄنۍ تاوَن ژھُنُس تہٕ ژھُنُس کُس؟ اَسے پٮ۪ٹھ تعلیٖم چھُ حرام مہ کھیٚیِو، حلال کھیٚیِو، رُت کھیٚیِو، پاک کھیٚیِو، صاف کھیٚیِو۔ أمِس پیغمبر عظیٖم سٕنٛز صلی اللہ علیہ وسلم دعوت چھِ یِہے، وَيُحِلُّ لَهُمُ الطَّيِّبَاتِ وَيُحَرِّمُ عَلَيْهِمُ الْخَبَائِثَ۔ پننہِ اُمتہٕ خٲطرٕ کوٚر یِمو ناکار، نجس، گلیٖز چیٖز ناپسنٛد۔ ساینسدان سُنٛد چھُکھ مانان، بتہٕ آسہِ ٹھانڈ روٚستُے، ترٛیش آسہِ ٹھانڈ روٚستُے، دَپان چھِ، اَتھ بیٚہہِ مٔچھ، اَتھ بیٚہہِ۔ مگر ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلم فرموو آز برونٛہہ 1400 ؤری کہِ یُس چیٖز تھاوَکھ، سُہ تھاو ڈٔکِتھ، تَتھ تھاو پٮ۪ٹھ ٹھانڈٕ۔ ژٕ چھُکھ آز وَنان، ساینس چھُ وَنان۔ پنٕنۍ آگرٕچ کتھ چھے مٔشدٕے گٔمٕژ۔ وۄنۍ ییٚلہِ سٲنِس کھٮ۪ن چٮ۪ن کِس چیٖزس، سُہ میوٕ آسہِ، سُہ ماز آسہِ، سُہ بیٚیہِ کانٛہہ چیٖز آسہِ، ییٚلہِ أسۍ پننیو أچھو چھِ وٕچھان، اَتھ چھِ آسان درجن واد تہٕ ساسہٕ بزے مَچھِ بِہِتھ، تَمہِ پتہٕ چھِ أسۍ یہِ استعمال کران۔ مےٚ کوٚر تۄہہِ اوترٕ عرض، یُس نہٕ پننہِ صحتُک خیال آسہِ، سُہ چھُ بوٚڑ ظٲلِم پنُن۔ اَسہِ چھَنہٕ تربیت ناپاک، موٚکُر، نجس کھٮ۪نٕچ کینٛہہ، بلکہِ صاف پاک ماحول کٔرِو پننہِ سوسایٹی منٛز کھڑا۔ یہِ چھِ تعلیٖم حضرت رسول کریٖمن ہٕنٛز۔ وَيَضَعُ عَنْهُمْ إِصْرَهُمْ وَالْأَغْلَالَ الَّتِي كَانَتْ عَلَيْهِمْ۔ یُتُے یوت نہٕ کینٛہہ، یِم گٔے تعلیٖمات۔ اَمہِ پتہٕ اگر یِہٕنٛز اُمت کُنہِ مُشکِلس منٛز، کُنہِ پریشٲنی منٛز، کُنہِ غزنتس منٛز ہٮ۪نہٕ چھِ یِوان، یہِ غمخوار پیغمبر چھُکھ کران یہِ بور لۄژراونٕچ کوٗشِش۔ غمخوار پیغمبر صلی اللہ علیہ وسلم چھُکھ کران یہِ بور لۄژراونٕچ۔ ہُتہِ گٔے تعلیٖم، ییٚتہِ گوٚو غمخوار۔ أمۍ غمخوار صاحبن چھُ ہیوٚتمُت ابتدا پٮ۪ٹھ اُمتُک غم۔ یِمو چھِ سٲنۍ فِکرِ ہیٚژمٕژ ابتدا پٮ۪ٹھٕ۔ توے چھِ أسۍ ونان لولہٕ سان، نبی مۄختار چھُکھ غمخوار سونُے۔ نہ، نہ، لولہٕ چو چشمو ؤنِو۔ نبی مۄختار چھُکھ غمخوار سونُے، چھُ بس دادٮ۪ن دوا دیٖدار چون۔ اے آگہٕ، واریاہ چھِ ییٚتہِ بیمار، واریاہ چھِ ابتر ییٚتیُتھ، واریاہ چھِ حاجت مند، واریاہ کورِ چھے ودان پننِس تقدیٖرس پٮ۪ٹھ، واریاہ لڑکہٕ چھِ ودان پننِس تقدیٖرس پٮ۪ٹھ۔ تُہُنٛد اکھ نظرِ کرم، أسۍ چھِ تُہُنٛد مظلوٗم اُمت، أسۍ چھِ تُہُنٛد مظلوٗم گۄناہ گار اُمت۔ نبی مۄختار چھُکھ غمخوار سونُے، چھُ بس دادٮ۪ن دوا دیٖدار چونُے۔ نبی مۄختار چھُکھ غمخوارِ اُمت، شفیع المذنبین غمخوارِ اُمت۔ یہِ چھُ سُہ صاحبہ، شانہٕ وول صاحب۔ اگر اِہِنٛدِس اُمتس کانٛہہ تکلیٖف واتان چھُ، غضب واتان چھُ، مُشکِل یِوان چھُ، یہِ صاحب چھُ تِمن مُشکِل منٛز نٮ۪بر کڑنٕچ کوٗشِش کران، سعی کران۔ پروردگارا، کڑ تہٕ اَسہِ تہِ یِمو مُشکِلو منٛز۔ پروردگارا، اَسہِ کر تہٕ وۄنۍ نبی سُنٛد پَس۔ اَسہِ تہِ کڑ تہٕ یِمو مُشکِلو منٛز۔ اَسہِ تہِ کڑ تہٕ یِمو تکلیٖفو منٛز۔ اَسہِ تہِ کڑ تہٕ یِمو پریشٲنیو منٛز۔ وسیلُن حضرت شاہ جیلان رضی اللہ تعالیٰ۔ والذین آمنوا بہ، اَمہِ پتہٕ گٔے تعلیٖمات، یہِ گٔے ہمدردی۔ اللہ تعالیٰ فرمان، یِم چھِ آیات بینات سورۃ الاعرافٕکۍ، یُس نٔیمِس پارس منٛز سورہ اعراف چھُ، 157 آیتِ کریمہ تہٕ 19 رکوع۔ اَمہِ کِنۍ چھِ یِم اقتباسات یِم بہٕ تۄہہِ عرض چھُس کران۔ والذین آمنوا بہ، وۄنۍ روٗز کتھ، یِم اَمہِ پتہٕ أمِس غمخوار پیغمبرس، أمِس یِتھِس ناصح، یِتھِس اُستادس، یِتھِس غمخوارس یِم اتباع کرن۔ شرط، اذا فات الشرط فات المشروط۔ شرط رو، مشروط رو پانے۔ یہِ چھِ مےٚ تۄہہِ وضاحت کٔرمٕژ پتھ کُن۔ فالذین آمنوا بہ، پس یِم لُکھ أمِس غمخوار سٕنٛز اتباع۔ دوٚیِم چیٖز، وعزروہ، بیٚیہِ کرنس عزت تہٕ احترام۔ کیٛاہ کرنس؟ یِتھِس غمخوارس کرن عزت تہٕ کِتھ پٲٹھۍ؟ ییٚلہِ آلو ٲسۍ کٲنٛسہِ صحابس کران، سُہ کیٛاہ اوس کران؟ لبیک و سعدیک یا رسول اللہ۔ حٲضِر حض چھُس، قربان حض بنے مال اولاد ہٮ۪تھ۔ کیٛاہ حض حُکُم چھُ؟ یہِ گوٚو عزت۔ یِم یِہٕنٛز اتباع کرن، وعزروہ، بیٚیہِ کرن یِہُنٛد عزت تہٕ مرحبا، عزت تہٕ سُہ عزت تہٕ احترام چھُ سجان کہِ ییٚتٮ۪تھ مجلس آسہِ چلان، درود اذکارن ہٕنٛز، ادبہٕ سان بِہُن، شوقہٕ سان بِہُن، لولہٕ سان بِہُن۔ اَمہِ پتہٕ تیُتھ عزت تہٕ احترام کرُن۔ مےٚ ٲسۍ اُستادِ محترم خانیار ٲسۍ تِم روزان، پروفیسر احمد شاہ صٲب اوسُکھ ناو، اللہ تعالیٰ کٔرِنَکھ غریقِ رحمت۔ شاید چھِ مولانا غلام محی الدین صٲبو تہِ تِمن نِش پوٚرمُت۔ تِم ٲسۍ کراکلی دین سادٕ لوح ٲسۍ، سٮ۪ٹھاہ سادٕ لوح۔ اَکہِ دۄہ چھِ تِم، تِم ٲسۍ کراکلی زیادٕ دِوان، سادٕ کراکلی۔ یہِ وٲجِکھ اَکہِ دۄہ بۄن۔ مےٚ پیٚیہِ نظر، اَتہِ وُچھُم سالہٕ چِٹھِ ہُنٛد کیٛاہ تام نُسخہٕ اَتھ منٛز، کاغذ پیٖس۔ مےٚ کوٚر جسارت أمِس، "حضرت، یہِ کیٛاہ حض چھُ اَتھ منٛز؟ یہِ کاغذ کیٛاہ تام پھسیومُت؟" وارٕ چھِو بوزان؟ اورٕ ووٚنُکھ، "یہ میرا تاج ہے، یہ میرا عزت ہے، یہ میرا سب کچھ ہے۔" مےٚ یہِ کیٛاہ چھُ؟ اَتھ سَنیوس بہٕ، اَتہِ وٕچھِم بیٚیہِ تہِ زٕ ژور پیٖس، اَکُے پیٖس نہٕ۔ اَڑٮ۪ن لیکھِتھ یا اللہ یا محمد، اَڑٮ۪ن لیکھِتھ محمد رسول۔ مےٚ چھِ کیٛاہ؟ دوٚپُن، "یہ رستے پر گرے ہوئے ہوتے ہیں، میں اٹھاتا ہوں اور اس تاج کی حیثیت سے اپنے سر پر رکھتا ہوں۔" ژٕ دِ بہٕ کٕنَس تموک منٛز، ژٕ دِ بہٕ کٕنَس سبزی منٛز، ژٕ دِ بہٕ کٕنَس باقٕے منٛز، پتہٕ وَنو وعزروہ، أسۍ چھِ عزت، أسۍ چھِ مُسلمان۔ کتھ چھا؟ سانٮ۪ن اخبارن آسان آرٹیکل لیکھِتھ، بائی ایڈریس آف محمد رسول اللہ۔ أسۍ ییٚلہِ پننٮ۪ن میون پیک کران، أسۍ چھِ پتہٕ لتھ تھاوان پٮ۪ٹھ، أتی چھِ تھاوان کران ڈکن پٮ۪ٹھ۔ پوٚز چھا؟ پوٚز چھا؟ اتھ میوس بنیوا برکت؟ اتھ مالس بنیا برکت؟ أسۍ ہے بے عزتی کران چھِ، أسۍ ہے خٲیِن چھِ۔ شرط آو، یُس شخص اتباع کرِ أمِس رسول رحمت صلی اللہ علیہ وسلم، وعزروہ، اور بیٚیہِ کرن یِہُنٛد عزت، ونصروہ، بیٚیہِ کرن یِمن مدد۔ ؤنۍ تو تِمن یِم ونان چھِ مدد کرن وول چھُ خدا کٲفی۔ دوٚپُکھ، کٔڑِو نہ اَسہِ قرآن۔ ونصروہ، جو میرے اس نبی کی مدد کرے، اما ان کو کیا مدد کرنی تھی؟ ان کی دین کی مدد کرنی ہے۔ دیٖن وۄتھِ نہٕ پانے کینٛہہ، اس کے لیے سرفروش بننا ہے۔ یِم ونان چھِ بیٚیِس مدد منٛگُن چھُ ناجٲیز تہٕ حرام، دَپُس کاکہٕ دیدی بیٚہہ أتی۔ ژےٚ چھے نہٕ نَسہِ قرآنس پٮ۪ٹھ نظرٕے۔ یہِ لگہِ نہٕ، یہِ ڈگری لگہِ نہٕ چٲنۍ کُنے۔ الشیخ لیکھُن، باقٕے لیکھُن، باقٕے لیکھُن، یہِ گوٚو ژےٚ یہِ مُبارک۔ ژےٚ نہٕ نَسہِ قرآنس پٮ۪ٹھ چھے نظر۔ اللہ تعالیٰ فرمان دپان، ونصروہ۔ أمۍ کیٛازِ ووٚن نہٕ خۄدایَن، بہٕ چھُسس مددس، ژٕ کر تہٕ کیٛاہ، بہٕ چھُسس مددس؟ دوٚپنَے، ونصروہ، اتباع اس نبی کی کیجیے صلی اللہ علیہ وسلم۔ ان کا عزت و احترام ملحوظ نظر رکھیے۔ ونصروہ، اور جو شخص ان کی مدد کرے گا، ان کے دین کی مدد کرے گا، تٔمۍ سٕنٛز حالت کیٛاہ چھِ؟ واتبعوا النور الذی انزل معہ، اور جو نور یعنی قرآن پاک ان کے ساتھ بھیجا گیا، اس نور کی اتباع کی، اس پر عمل پیرا ہو گیا، قرآن کو اپنا آئین بنایا۔ رب دِوان سند، امہِ پتہٕ سرٹیفکیٹ، اولئک هم المفلحون، یہی لوگ کامیاب اور کامران ہیں۔ سیٚز کتھ چھِ، عیان کتھ چھِ، یُس وقتی فحٲشی چھِ، بے راہ روی چھِ، بے شرمی چھِ، عریان کٲری چھِ، اتھ سٲرسٕے چھُ کُنُے علاج، صرف اتباع حضرت محمد رسول اللہ۔ جتنا ہم اس اتباع کے قریب آئیں گے، ہمارا معاشرہ سدھر جائے گا۔ جتنا ہم اسے دور چلے جائیں گے، اتنا ہم خاک خواری میں پڑ جائیں گے۔ تی ووٚن حکیم الامتن حضرت علامہ مشرقن رحمہ اللہ، فرمووُکھ، شب پیش خدا بگریستیم زار، مسلمانان چرا زارند و خوارند، ندا آمد نمی‌دانی که این قوم، دلی دارند ولی محبوبی ندارند۔ وصلى الله على حبيبه محمد وعلى آله وأصحابه أجمعين. والسلام عليكم ورحمة الله تعالى وبركاته.